سُہ کربلٕچ تاپہٕ کرٛاے یاد، عزادارو۔ یَتھ پٮ۪ٹھ علی اصغر ژھرٛٹھ ژھرٛٹھ اوس کران، یَتھ پٮ۪ٹھ ژھرٛٹھ ژھرٛٹھ اوس حضرت علی اکبر کران۔ آ جگرو، کربلا میدان، ژٕ چھِ ہن ییٚتہِ مۄکلاوان۔ پوترا، حسین میانیو، گژھ ہم أمۍ سٕے سادس، تریش اتھ دٲرۍ دٲری، فرات جٲری ٲسِتھ۔ اکہِ تریشہِ دامے کَرِن یٲری عزادارو، کورِ مالیو ووٚنمو وضو اتھ پرنس۔ اوترو یِہوٚے سعد ہبا کری ستمن پٮ۪ٹھ ستمے۔ اتھٕ ترٛاونس چھُے نہٕ میون منع۔ ترٛاوُن سا یَلہٕ۔ مگر یہِ ذاکر وَنان، دَپان، یہِ اسیٖر ترٛاونو یَلہٕ۔ کٔمۍ؟ اِمام۔ مگر مےٚ آو سُہ اسیٖر یاد، یُس نہٕ کٲنٛسہِ یَلہٕ ترٛوو، یُس نہٕ کٲنٛسہِ مۄکلوو۔ سُہ کُس گوٚو؟ اِمام زین چونکہ عزادارو، یہِ اسیٖری چھِ سٮ۪ٹھاہ سخت رَنان، یہِ بیمار دٲری چھِ سٮ۪ٹھاہ سخت رَنان۔ کمن الفاظن منٛز یہِ ذاکر بیان کران؟ مۄکلوو نہٕ کٲنٛسہِ عام۔ افسوس چھُنا تُہُنٛدُے عابدیٖن شاہ، افسوس چھُنا۔ کُس بیمارِ کربلا دِیہِ نا ڈٮ۪کَن ژٔنٛڈا؟ آ، ودان اوس زندگی زندان گیم۔ پانو نہ کۭتیٛاہ بیمار دار چھِ یَتھ مجلِسہِ منٛز، حرکت کٔرِتھ چھِ نَرِ تُلِتھ وۄنۍ زِدٮ۪ل کران۔ یُس اوس شام کِس زندانس منٛز۔ اکھ بیمار دارا روٗزِو نہٕ استاد لیل کٔرِتھ۔ خدایا، یہِ چھُ یِہوٚے اسیٖرِ شام، پرٛٮ۪تھ بیمارس بخش شفا۔ آ، بہٕ کس ییٚتہِ ناد دِمہٕ پانو۔ آ، مُسافِرن چھا یی گژھان پانو؟ امام حسینُن خانہٕ مول اوس شام کِس زندانس منٛز۔ ژور جوان ہا ڈوٚکۍ ڈوٚکۍ پکان، تتھ سُہ اکھ جوان روٗدُس تام۔ اے حال زانہِ خۄداے امام زین العابدین سُنٛد، یُس بیمارِ کربلا سرتا پاے گٔنڈِتھ۔ وۄنۍ کیٛاہ اوس کران؟ دپان اوس نہٕ مدینہٕ کِس بانٛدس گۄلہٕ بنٛدو سوایے کانٛہہ بنٛدٕ۔ کانٛہہ بنٛد اوسُس نہٕ یَلہٕ، یَتھ نہٕ ریسمان، یَتھ نہٕ زنجیٖر ٲسۍ کٔرِتھ۔ کیٛاہ حظ اوس کران یہِ اسیٖر؟ بے سایہِ اوس ودان، سُہ مُسافِر اوس ودان۔ تۄہہِ وَنہٕ بہٕ، ییٚلہِ کٲنٛسہِ بٔنِتھ یِوان، سُہ چھا پَتہٕ سارنٕے تھی وَدان آسان؟ نہ، سُہ چھُ ژھایہِ روٗزِتھ الگ کُن۔ ییٚلہِ اَتھ شام کِس أسیٖری منٛز، زِندانَس منٛز زیراو، اَتہِ چھِ شُرۍ تہِ، اَتہِ چھِ لۄکٕٹۍ لۄکٕٹۍ معصوٗم تہِ، یِمن تھی چھُنہٕ ودان۔ ییٚلہِ رٲژ ہُنٛد پٔتِم پَہر گژھان، سارنٕے آرام۔ امام زین العابدین وۄنۍ پننِس پانس مُسافِرس شایہِ گژھان، پانو یُتُے چھُم ضوٚرتھ، یہِ تُہُنٛد رسہٕ رسہٕ ودُن۔ تری چھم بیماری کربلاہس منٛز۔ سُہ مظلوٗم اوس ودان، ژھایہِ ژھایے ظالمانہٕ۔ ژھایہِ ژھایہِ ودان۔ کیٛاہ ودان؟ نجف کُن صدا دِوان۔ یہِ تم تہٕ مُژر تام جیل اتھن کھۄرن ہوو میانہِ مُشکِل کُشایے بٔڈِ باب مُشکِل۔ اما عزادارو، یِم ترٛےٚ مِصرٕ وَنو، دُعا کر، خدایا، شفیع چھِ ابوالفضل العباس، خدایا، یہِ مرحوٗم کٔرۍزٮ۪ن دٲخلِ جنت۔ آمین۔ دُنیاہُک اگر کانٛہہ ساوُ خطا آسٮ۪س گوٚمُت، تَتھ کٔرۍزٮ۪س درگُزر۔ آمین۔ أمۍ سٕنٛدٮ۪ن یِمن پسماندگانن کر صبرِ جمیٖل عطا۔ آمین۔ یقیناً یِمن چھُ یہِ دۄکھ مٔشراوُن واریاہ سخ، عزادارو۔ چونکہ بوے ہیٚکہِ نہٕ وٕچھِتھ میون نوجوان بوے آسہِ قبر کڑان۔ یہِ بوے دود چھُ صبر بناوان حضرت سید الشہداء سُنٛد بوے دود۔ چونکہ یہِ چھُ دستوٗر، یہِ چھُ لۄکچار پٮ۪ٹھَے آسان ؤتھمٕتۍ، پَلیمٕتۍ أکسٕے ماجہِ نِش، سٲری أکسٕے کُمبَس منٛز، أکسٕے محلَس منٛز۔ پَتہٕ یہِ دود چھُنہٕ سہل سہل بَلان۔ یقیناً یہِ دود اگر تُہۍ پرٛژھِو سانہِ برادرو، تۄہہِ سۭتۍ چھُس وَنان، تۄہہِ یِمن سۭتۍ یہِ وۄتھان اوس، پھیران اوس، پَکان اوس، رِوان اوس۔ ہے، یَوَے اوسُس بہٕ یہِ ویٖڈیو وٕچھان، یَتھ منٛز یہِ دوٚگ تہِ اوس تُلان اَتھ دٲرِتھ۔ یہِ چھُ یقیناً سٲنۍ فطرت تہِ چھِ یی، سٲنۍ فطرت۔ آز چھِ ییٚتٮ۪تھ، پگاہ آسوا، آز چھِ ییٚتٮ۪تھ، پگاہ آسوا، مگر عزادارو، یہِ درٛاو اَسہِ منٛز۔ وۄنۍ ہیٚچھناوان کۄس چھِ برادری؟ حضرت عباس سٕنٛدِ برادری۔ اگر تُہۍ پٔزۍ پٲٹھۍ مےٚ ییٚتہِ چھُو، درٛیشم جناب عباس، مےٚ چھَنہٕ زیادٕ پَرنہِ۔ اگر تُہۍ پٔزۍ پٲٹھۍ ییٚتھی چھُو، حضرت عباس چھُ سُہ بوے امام حسینس، ییٚمِس زَن وفادارِ کربلا چھِ وَنان۔ وفادار بوے، یہِ تہِ حسین وَنان، جناب عباس لبیک کران۔ اما ییٚمہِ دۄہ وۄنۍ یِم بٲے بارٕنۍ جُدا گژھن، اَمہِ دۄہ چھُس حسین وَنان، "اے عباس، دِکھ نا مےٚ آز بایا کٔرِتھ آلوٕ؟" مےٚ ووٚن، اگر تُہۍ پٔزۍ پٲٹھۍ جوانو ییٚتہِ وٕچھو جناب عباس، اگر تُہۍ میٲنِس پرنس پٮ۪ٹھ وٕچھِو، تُہۍ کٔرۍزِ یاد، یتھ ؤریَس منٛز کۭتیاہ جوان گُزریٛاے، تِم تہِ کینٛہہ وٲے۔ چھِنہ کینٛہہ وٲے، کینٛہہ اولاد۔ تِم ما چھا شۄنٛگان پتہٕ؟ نہ، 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 تِمن چھُنہٕ آرامٕے یِوان، تِمن چھُنہٕ قرار میلان۔ یہِ دۄکھ مٔشراوُن چھُ یقیٖناً اتھ خاندانس خٲطرٕ سخ آسان، واریاہ سخ۔ مگر تٔمۍ چھُ یہِ دۄکھ کپٲرۍ للنوو جناب زینب، یہِ دۄکھ کپٲرۍ للنوو حضرت سکینہ، اتھ دٲدِس کِتھ پٲٹھۍ کٔرۍ لیلہٕ حضرت سید الشہداء۔ ییٚلہِ حضرت عباسن لر ترٲو، کانٛہہ چارہ لوٚگ نہٕ امام حسینس۔ امہِ برونٛہہ تہِ ٲس حضرت عباسن خیمہٕ گاہ نیٚبرٕ کنہِ علم تھٲومٕژ۔ علی اکبرس چھُ سوزان تہٕ سوزان امام حسین۔ اے وٕچھ سا اکبر، علم چھا برپا؟ ییٚلہِ اکہِ وِزِ آو، دوٚپنس، بابا، علم آیہِ بر زمین۔ امام حسین درٛاو بٲے دادِ لیلہٕ کران۔ ودان اوس کتہِ پیوکھ؟ ییٚتہِ چھُوا پٔزۍ پٲٹھۍ؟ مےٚ دِیٖزِ ودنہٕ جواب آز۔ یُس یُس حضرت عباس سُنٛد ودُن گوٚو۔ آے کتہِ پیوکھ عباس بایو؟ راشدارو، تَلہٕ سا استاد۔ عباس ناوُک مول بایو۔ مےٚ وَن تِمن کُلٮ۪ن دَگ ما چھے قدح وار وارو۔ اَے وَن موضوع یوٚتام نہٕ مدرٕچ آواز آیہِ۔ اورٕ آیہِ فرات پٮ۪ٹھ آواز۔ سید الشہداء آیہِ حضرت عباس نہِ آواز واپس۔ کیٛاہ؟ دوٚپنس بایو، بہٕ صٲب مار گوساے گُرِ پٮ۪ٹھ پیوساے۔ بہٕ صٲب مار گوساے۔ سیٖنہٕ وٲیِتھ ؤنۍ زِ پننَے سلامے۔ وۄنۍ میٛانہِ بٲے۔ آیا شفیع چھُ حضرت عباس۔ پرٛٮ۪تھ زایہِ پر آسنو بٲے ستھ موجوٗد۔ اے امام حسین، ڈٔکیو ولی اکبر، حضرت عباس تہِ نیرِ۔ اوے پوٚرُن الآن انکسر ظہری۔ اے عباس چانہِ دادیا پھُٹی مےٚ کمر۔ آ، مےٚ کمر پھُٹ نا۔ عباس بایو۔ یقیناً یہِ فریاد آسہِ سید الشہداہن دیُتمُت۔ مےٚ ما عباس ناوُک لولٕے بایو۔ دوٚپُکھ، تُلنہٕ ورٲے ؤنۍزیو ودا ودا۔ کِتھ پٲٹھۍ درٛاو امام حسین؟ اوس پھیران وتہِ وتہِ۔ اے یِم فریاد امام حسینن دِتۍ، یِم فریاد امام حسینن دِتۍ، حضرت عباس تہِ ویرِ۔ تٲریٖخ وَنان، ییٚلہِ شاندس پٮ۪ٹھ ووت حضرت عباسس، امام حسین ووت شاندس پٮ۪ٹھ حضرت عباسس، اَتہِ وُچھنس چشمایہِ مُبارکن کان آمُت، یہِ سر ہیوٚتنس کۄچھِ منٛز۔ آے مےٚ وَن دگ ما چھے عباس بایو۔ اے جوانو، تُہۍ چھِو وُنہِ تہِ منٛدچھان وَننس، تُہۍ چھِو وُنہِ تہِ منٛدچھان لیلہٕ کرنس۔ کیٛاہ وُچھ امام حسینن؟ وُچھنس أچھن دُشاکھ تیٖر آمُت، خوٗن پھٔٹِتھ۔ گوٚمُت تمامے۔ ظُلمس گوٚمُت۔ یِمے آواز کٔرِتھ سیٖنَس دَپان، تُہۍ دِیِو تازَے زوٗن۔ آ دوٚپنَس بایو، تھوٚد وۄتھکھ نا بیٚیہِ کتھ کرہکھ۔ عباس بایو، اے زانہِ سُے بوے، یس بوے چھُ راوان۔ اے عباس، اے عباس، تھوٚد وۄتھکھ نا بایو۔ دپ سا علی اکبرس۔ اے بھائی عباس، تھوٚد وۄتھ۔ ژےٚ چھےٚ وُنہِ واریاہ کٲم۔ دپ علی اکبرس مہراز۔ یِمن دپ کیٛاہ درٛایو شامے، پۄپھ دٮ۪د درٛایے۔ مگر یِم اُستاد، تِم روزن اُستادے۔ ہو میانہِ آبدار، بیٚنٮ۪ن ہٕنٛدِ غمخوار، زینبس سۭتۍ کُن گژھِ۔ مگر عزادارو، ییٚلہِ یہِ شام گوٚو، مےٚ مۄکلایہِ، واللہ مۄکلایہِ۔ ییٚلہِ شام گوٚو، شامن وٲژ راتھ۔ اتھ کیٛاہ رٲژ ونان؟ شامہِ۔ سٲری ؤنِو شامہِ۔ کیٛازِ؟ غریٖبن اوس گوٚمُت وۄنۍ شام۔ جناب زینب اوس شام۔ ییٚلہِ یہِ انہِ گوٚٹ ووت، یہِ زانہِ جناب زینب۔ اگر تُہۍ جوانو پٔزۍ پٲٹھۍ مےٚ سۭتۍ ٲسِو، یہِ زانہِ جناب زینب یہِ انہِ گوٚٹ شامس۔ تۄہہِ چھُ درد دِل ڈولان۔ شامن ییٚلہِ خیمن آو نار گنڈنہٕ، جناب زینب آیہِ مُصیبتس منٛز ہٮ۪نہٕ۔ دپان، پرٛٮ۪تھ بیٖوا چھُ ودان، پرٛٮ۪تھ بیٖوا چھُ ودان۔ گاہے چھُ گژھان بایو، گاہے چھُ گژھان پوٚترو۔ ییٚمِس یِتھ پٲٹھۍ تگان سُہ ودان۔ تٲریٖخ ونان، یہِ ودُن تیزیاو اتھ رٲژ منٛز۔ یوٗتاہ تیزیاو یہِ ودُن، قیامتٕکۍ آثار گٔے میدانِ کربلا۔ ییٖتیٛاہ چھِ اہلِ بیت ودان، ییٖتیٛاہ چھِ یِم اسیٖر ودان۔ مگر تٲریٖخ ونان، ییٚلہِ یہِ راتھ سوران سوران آیہِ، یعنی شامِ غریٖبٕچ راتھ آیہِ وۄنۍ سوران، ساروٕے بیٖوو ییٚلہِ ژھۄپہٕ کٔر، مگر وۄنۍ چھِ اکھ اوترٕ موجا کُنی زٔنۍ ودان۔ وۄنۍ چھا اکھ موج ودان کُنی زٔنۍ۔ ودان ٲس، مےٚ وَن سٲری تھکناے، بہٕ ما چانہِ دادِ تھکاے۔ اوترو سیٖنہٕ وٲیِتھ ؤنۍزیو موج لٔبیو، بابا خان بال ودے۔ جوانو، وۄتھان بیٚہوان ٲسِو نا أمِس سۭتۍ۔ مےٚ ووٚن قیامت تام پھیُرُن کھوو تھم اوترو۔ یہِ چھُ بے قرار چھُس دِلہٕ مےٚ سۭتۍ نَرِ۔ وۄنۍ ہوا کُنہِ کُنہِ خٲلی۔ نہ یُس یُس جوان چھُ یتھ مجلسہِ منٛز، سُہ روزِ اِستاد۔ شبیہ کٔر حضرت علی اکبرس سۭتۍ۔ دپان، بلاے پوترٕ امارس کران لیلہٕ ماز۔ علی اکبرس سۭتۍ کٔرۍ ماتم، أمِس ماجہِ سۭتۍ کٔرۍ ماتم۔ آیم دۄہ تہٕ راتھ سوران، ولو اکبر پوترو۔ آیم دۄہ۔ موج گٔیہِ غارس پٮ۪ٹھ، أتی چھِ اَنہِ گَٹہِ وَنان، أتی چھِ اَنہِ گَٹہِ فریاد دِوان۔ شاید آسہِ ہے نہٕ یہِ ووٚنمُت، بہٕ چھَسَے، بہٕ چھَسَے تنہا۔ جگرا، بہٕ چھَسَے تنہا۔ بس، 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 یہِ اکھ گراو کرو۔ پوترو، ارمان تھٲوتھم پوترو، مۄنٛگنٮ۪ن شام کوٚرتھم پوترو، ماجہِ برونٛہہ چھا قبر رٹان پوترو؟ مےٚ چھُ یقیٖن کانٛہہ پوٚترٕ مول تھاوِ نہٕ نٔر پتھر۔ مےٚ وَن سا، مےٚ وَن ماجن چھا قبر۔